حضرت زہرا آو دروازس نار دِنہٕ۔ ونہٕ نہٕ، ونہٕ نہٕ مصیبت۔ ونہٕ نہٕ، مگر ونُن چھُم۔ کیازِ؟ امام صادق علیہ الصلوۃ والسلامس کوٚرُکھ سوال، آغا، کورِ منٛز چھُنا مجلس منٛز؟ مےٚ کوٚر عرض، بہٕ ونہٕ زٕ مصرٕ، زٕ جملہٕ ونہٕ۔ مےٚ دیٖزیو معٲفی۔ آغا، تُہۍ کیٛاہ چھِو ونان، ییٚلہِ 40 ؤرِش مستورات مرِ، 40 پٮ۪ٹھٕ ہیوٚر کُن، ہیوٚر کُن، یاد گژھِ کرٕنۍ حضرت زہرا۔ یاد گژھِ کرٕنۍ فاطمہ زہرا۔ کۭتیٛاہ 18 وُہٕرۍ جوان، مےٚ چھُ یِمن سۭتۍ آز کلام۔ بہٕ کرٕ 18 وُہٕرۍ جوانن سۭتۍ کلام۔ امام چھُس فرماوان، بہٕ ونے۔ دوٚپنَس، بٔچ دٮ۪تھ سٲنۍ ٲس 18 ؤرِش، ییٚلہِ ییٚمہِ دُنیا درٛایہِ۔ مگر ییٚلہِ بابہٕ سٕنٛدِ مرنہٕ پتہٕ حضرت زہرا 90 دۄہن زِندٕ ٲس، 40 دۄہ چھِ تِم، یِم حضرت زہرا 40 قیامس گٔیہِ۔ وَنہٕ نہٕ، حضرت زہراہس کِتھ پٲٹھۍ زولُکھ دروازٕ، وَنہٕ نہٕ۔ اما اتھ دروازس تل کیٛاہ ٲس کران حضرت زہرا، یہِ وَن۔ اتھ دروازس تل لٲگۍ فاطمہ زہرا سلام اللہ علیہا۔ اتھ دروازس لٲگِکھ لتھ، اتھ تل لٔج فاطمہ زہرا سلام اللہ۔ تواریخ گواہ دپان، امہِ دروازٕ پٮ۪ٹھ تٔرۍ 40 ظٲلِم مولاہس رازٕ کرٕنۍ۔ حضرت زہراہس گوٚو یہِ پہلویہِ مبارک جدا۔ ییٚلہِ وۄنۍ ٲخری 40 دۄہ ٲسۍ نا حضرت زہراہس، حضرت زہراہن أنۍ ناد دِتھ اُمہِ ایمن، دوٚپنس، اے اُمہِ ایمن، ییٚلہِ یور آسکھ یِوان، یہِ نہٕ جناب زینب انان سۭتۍ، یہِ نہٕ امام حسین انان سۭتۍ۔ اکھ بٲے کیازِ؟ دوٚپنس، وٕچھ سا نہٕ بہٕ لرِ ہٮ۪کان پھیٖرِتھ کِہیٖنۍ۔ ییٚلہِ حضرت زہراہس احتضار نزدیٖک ووت، سۄ ٲس ودان پانو۔ چٲنۍ مرگن جلا کٔر سۄے کوٗر لٲج۔ اے پتہٕ مالیو، کورِ مالیو، نسا تِمن کورٮ۪ن کیٛاہ زندگی بکار مالنیو۔ یِمن مالنیُک سایہِ روزِ میانہِ پان۔ أکِس أکِس کورِ مٲلِس، أکِس أکِس کورِ مٲلِس، یُس آمُت حضرت زہراہس ودنہِ، تھپھ دِنہٕ وٲلۍ ورٲے ونہِ، ادٕ اوس ڈاین رٮ۪تن حضرت زہراہس، ڈاین رٮ۪تن دود للوان، کٲنٛسہِ باوان ٲس نہٕ کٲنٛسہِ۔ مےٚ چھِ اُمید، مےٚ چھِ اُمید، یُس یُس کورِ مول، یُس یُس ذٲکِر مجلس منٛز حضرت زہرا سٕنٛدِ ناوٕ تُلہِ نرِ، کیٛازِ اوس نہٕ کٲنٛسہِ ونان، ؤنِو شُرٮ۪ن ہٕنٛزِ مایہِ، شُرٮ۪ن ہُنٛد۔ آ خدایو، یا پتہٕ مالیا تُلن نرِ شُرٮ۪ن ہٕنٛز۔ آ خدایو۔ بیٚیہِ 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 ووٚن موضوع۔ بیٚیہِ دوٚیِم، ترٛیٚیِم، ترٛیٚیِم، پتھر بِہِو، پتھر بِہِو، پتھر بِہِو۔ بس مےٚ کوٚر نا عرض، زٕ جملہٕ چھِم وَنٕنۍ۔ بِہِو پتھر، بِہِو پتھر، حضرت زہرا کٔرنٲیِو ودُن قبوٗل۔ بس یہِ اکھ جملہٕ وَنہٕ، بس یہِ اکھ جملہٕ وَنہٕ۔ اما حضرت زہرا کٔرنٲیِو ودُن قبوٗل۔ وُنہِ اوس ذٲکِر وَنان، اللہ اکبر، حضرت زہرا کٔرنٲیِو ودُن قبوٗل۔ بِہِو پتھر، ووٚن موضوع، اکھ جملہٕ دِیِو وَننہٕ۔ اللہ اکبر، اللہ اکبر، مونا حسن علی۔ بِہِو پتھر، علی اکبر کٔرنٲیِو ودُن قبوٗل۔ مےٚ دِیٖزِ اکھ جملہٕ وَننہٕ، بس، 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 بس۔ شُرٮ۪ن ہٕنٛز ماے ٲس نہٕ کٲنٛسہِ وَنان حضرت زہرا۔ شُرٮ۪ن ہٕنٛز ماے ٲس نہٕ وَنان کٲنٛسہِ۔ ملا حسن علی، یہِ اوس سُہ شخص، دَپان قبل از محرم 40 برٛونٛہہ اوس یہِ علم رُوان۔ مےٚ چھُنا وَنُن، مےٚ کوٚر نا عرض زٕ جملہٕ۔ اوس علم رُوان، پتہٕ اوس یِمن زوارن ونان، اگر تۄہہِ زیارتس چھُو گژھُن، بہٕ ہاوو وتھ۔